اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ صدر اجلاس، مقتدر عالم تہٕ دٲنِشور جناب غلام نبی آتش صٲب، ڈائریکٹر دوردرشن کیندر سری نگر اور ڈوگری زبان کے منجھے ہوئے لیکھک میرے دوست ڈاکٹر منہاس صاحب اور ڈسٹرکٹ بانڈی پورہ کے ایڈیشنل ڈسٹرکٹ ڈیولپمنٹ کمشنر علی افسر صاحب، یہ اسم بمسمیٰ ہے افسر، افسر ہی ہیں۔ اور یہاں آفتاب و مہتاب تشریف رکھے ہوئے ہیں آڈینس میں۔ میں کچھ عجیب قسم کی کیفیت میں اس وقت ہوں۔ سب سے پہلی بات یہ ہے کہ ییٚلہِ بہٕ حٲجِن یِوان چھُس، مےٚ چھُ اکھ سُہ احساس غٲلب سپدان، یُس مرد عموماً محسوٗس ہٮ۪کن نہٕ کٔرِتھ کینٛہہ۔ سُہ ہیٚکہِ قُرت جی محسوٗس کٔرِتھ، سُہ ہیٚکہِ نسیٖم شفایی محسوٗس کٔرِتھ، سُہ ہٮ۪کن ییٚتہِ چھِ باقٕے کینٛہہ خواتیٖن تہِ محسوٗس کٔرِتھ۔ سُہ گوٚو یُس مالیُن یِنہٕ وِزِ کورِ احساس محسوٗس چھُ گژھان، سُہ احساس چھُ آسان بالکلٕے اکھ ڈِفرنٹ احساس۔ کٲنٛسہِ کورِ اگر وٲرِو خبر کوتاہ ڈیٚگجل تہِ آسہِ، مگر ییٚلہِ سُہ غریٖب مالنِس منٛز تہِ یِیہِ، تَس چھُ باسان، میون مالیُن چھُ رۄپہٕ تالیُن، اَتھ چھُنہٕ کانٛہہ جوابٕے۔ تہٕ ییٚلہِ تہِ مےٚ شہرَس منٛز روٗزِتھ کُنہِ وِزِ یہِ احساس گنان چھُ، سُہ سیٖمٹ کلچر وٕچھِتھ، قدرن ہُنٛد سُہ، بہٕ چھُس نہٕ شہری لُکن کانٛہہ مُخالفت کران، مگر حقیٖقت چھِ یہِ کہِ میٲنِس گامس منٛز چھُ وُنہِ تہِ، اگر ییٚتہِ کٲنٛسہِ کھۄرس کوٚنٛڈ آسہِ، 10 نفرن چھِ دِلس دگ وۄتھان۔ یہِ چھُنہٕ میٲنِس شہرس منٛز کُنہِ نظرِ گژھان۔ تَمہِ کِنٮ۪تھ ییٚلہِ تہِ مےٚ شہرس منٛز یہِ احساس غٲلب چھُ گژھان، مےٚ چھُ حبہٕ خوتوٗنہِ ہُنٛد یہِ مِصرٕ یاد پٮ۪وان، وٲرِوٮ۪ن سۭتۍ وارٕ چھَس نو، چارٕ کر میون مالہِ۔ سُے احساس چھُ مےٚ غٲلب گژھان، ییٚلہِ بہٕ حٲجِن چھُس یِوان۔ ییٚتِکۍ لوٗکھ چھِ سٮ۪ٹھاہ میٖٹھۍ، مُدٕرۍ، محبتی، دانا تہٕ گاٹٕلۍ۔ اگر تُہۍ حٲجنہٕ کٮ۪ن عام، زمان صٲبن چھِ کٔرمٕژ، عام لُکن سۭتۍ کتھ کٔرِو، یِم چھِ ہم کلام سپٕدمٕتۍ عام لُکن سۭتۍ، دوٚیمہِ ترٛیٚیمہِ کتھِ پتے تریو تۄہہِ فِکرِ، یِم چھِنہٕ کتھ باتھِ منٛز تہِ شٲعری کران، یِم چھِ گاٹہٕ جار تہٕ دانٲیی باوان۔ دوٚیِم کتھ چھم تۄہہِ یہِ ونٕنۍ کہِ یِہے چھِ سۄ بستی، ییٚمۍ کٲشرِ زبٲنۍ ہٕنٛز لسٲنی تحریٖک منظم تہِ کٔر، مستحکم تہِ کٔر۔ اگر نہٕ پروفیسر محی الدین حاجنی تہٕ تس سۭتۍ سۭتۍ پُرخلوص محمد احسن احسن پٲدٕ آسان گٔمٕتۍ، شاید آسہِ ہے نہٕ سٲنۍ لسٲنی تحریٖک وٕنکٮ۪ن تِتھ کٔنۍ چلان کہِ یِتھ کٔنۍ یہِ چھِ۔ حلقہ ادب آسہِ ہے نہٕ بنیومتُے۔ تہٕ حلقہ ادبس متعلق چھِ مےٚ خاص کتھ تۄہہِ یہِ ونٕنۍ، یہِ چھُ برابر تِژی وٲنٛسہِ یوٗت بہٕ چھُس۔ 1957 منٛز چھُس بہٕ تہِ زامُت، 1957 منٛز چھُ حلقہ ادب تہِ حاجنی صٲبن، گُلزار صٲبن، احسن صٲبن، بیٚیہِ ٲسۍ دَپان محمد اکبر پرے اوس اَسہِ ییٚتہِ، گُلزار حاجنی صٲب ٲسۍ، یِمو چھُ کوٚرمُت یہِ تِمن دۄہن قٲیِم۔ تہٕ حلقہ ادبن یوٗت کاڈ کوٚڑ، اَمہِ کِس سایَس تَل کوٚڑ اَسہِ تہِ کم کاسہٕ کاڈ۔ تُہۍ سپدِو یہِ بوٗزِتھ خۄش تہِ تہٕ حٲرٲنی تہِ گژھیو کینٛژھن۔ یِمو تہِ کٲشرِ زبٲنۍ منٛز مٲہِر طٲلب کٲمِل امتحان پاس کٔرمٕتۍ چھِ، تقریباً تِمن سارنٕے چھِ کِتابہٕ حلقہ ادبن دِژمٕژ۔ مےٚ چھُ یاد، أسۍ ٲسۍ بسان ییٚتہِ، مےٚ اَکہِ دۄہ آو ولی وحیٖد تہٕ بیٚیہِ احمد علی فیاض، یُس وٕنکٮ۪ن مشہوٗر جرنلسٹ۔ دوٚپُکھ، ہے، أسۍ کَرہاو یہِ آنٲرٕز، اَسہِ چھِنہٕ کِتابَے۔ بہٕ گوس ٹاٹھِس نِش، تِم ٲسۍ پرمحل بسان۔ مےٚ ٲسۍ یِم حظ وَنان، دوٚپُن، اَدٕ اَسہِ کیٛاہ، ژوٗرِ چھا تھایمَژ، نیر، نیر، پونٛسہٕ تہٕ دِکھ۔ تِمو تہِ کوٚر آنٲرٕز۔ تہٕ مےٚ ییٚمہِ ساتہٕ آنٲرٕز کوٚر، بہٕ اوسُس پَرانٕے تِمَن دۄہَن۔ میون فیٖس تہِ چھُ حلقہ ادب سوناوارٮ۪ن بوٚرمُت۔ سُے آنٲرٕز، یَتھ آنٲرزَس منٛز مےٚ یہِ امتیاز سَپُد کہِ مےٚ نیوٗ کشمیٖر یونیورسٹی پٮ۪ٹھٕ کٲشرِ زبٲنۍ ہُنٛد گۄڈٕنیُک گولڈ میڈل۔ اگر نہٕ حلقہ ادب آسہِ ہے، مےٚ آسہِ ہے نہٕ سُہ آنٲرٕز تہِ کوٚرمُت کینٛہہ۔ حلقہ ادبن کوٚر آز فٲصلہٕ کہِ ژےٚ ہسا دِمو أسۍ خلعتِ حاجنی۔ مےٚ کوٚر اَتھ بَڑٕ ریزِسٹ گۄڈٕ، ییٚلہِ مےٚ یہِ بوٗز، مےٚ کوٚر بَڑٕ ریزِسٹ۔ تِکیٛازِ خلعتِ حاجنی چھُنہٕ لۄکٹٮ۪ن لُکن توٚرمُت وُنیُس تام کینٛہہ۔ غلام رسول نازکی، مرزا غلام حسن بیگ عارف، غلام نبی فراق، پروفیسر رحمان راہی، پروفیسر آزوردہ، پروفیسر مرغوب بانہالی، غلام نبی آتش، تہٕ اَمہِ قٕسمٕچہِ یِم شخصیات چھِ اَسہِ واریاہ، آسن صٲب، یِمن چھُ توٚرمُت خلعتِ حاجنی۔ مےٚ کوٚر یِمن رجسٹر، مےٚ دوٚپُکھ، ہے نہ، یہِ کٔرِو تُہۍ یہِ ڈِسیٖجن چینج۔ یہِ نہٕ کینٛہہ کہِ مےٚ اوس یہِ باسان کانٛہہ لۄکُٹ ایوارڈ۔ مےٚ اوس تَمہِ وِزِ تہِ باسان، یہِ چھُ گیان پیٖٹھ تہٕ ساہتیہ اکیڈمی ایوارڈ کھۄتہٕ بوٚڑ ایوارڈ۔ مگر مےٚ دوٚپ یِمن، بہٕ چھُس حٲجنُک، لُکھ دَپن، ہے، یِم چھِ پانہٕ ؤنی بٲگران۔ مےٚ چھُ یاد، مگر یِمو کوٚر تیُتھ ریزِسٹ، یِمو یُس محبت بٲگروو، سُہ یاد پٮ۪تھ چھُس بہٕ وٕنکٮ۪ن تہِ جذبٲتۍ گژھان۔ مےٚ ٲس وایِس میسیج یِمن ترٛٲومٕژ۔ تَمہِ کِس جوابس منٛز ٲسۍ میٲنۍ دوس، میٲنۍ بٲے شہباز ہاکباریَن واپس وایِس میسیج ترٛٲومٕژ۔ سۄ چھِ مےٚ وٕنکٮ۪نس تہِ فونس منٛز۔ شیخ غلام محمد صٲبن اوس اکھ زیوٗٹھ نوٹ لیوٗکھمُت۔ یِمو اوس تِتھ پٲٹھۍ اَتھ اظہار کوٚرمُت کہِ اگر حظ ژٕ یہِ مانکھ نہٕ کِہیٖنۍ، سٲنۍ دِل حظ پھٕٹن۔ تہٕ اَمہِ خٲطرٕ چھُس بہٕ یِہُنٛد انتہٲیی ممنوٗن، انتہٲیی مشکوٗر۔ وٕنکٮ۪نس تہِ چھُس بہٕ سمجھان، یوٗت یہِ بوٚڑ ایوارڈ چھُ، تیوٗت بوٚڑ چھُس نہٕ بہٕ کینٛہہ۔ بہٕ چھُس واریاہ لۄکُٹ اَتھ ایوارڈس مُقابلہٕ، تِکیازِ اکھ چھُ اَتھ یہِ شرف، یہِ چھُ حلقہ ادب دِوان، بیٛاکھ چھُس یہِ کہِ یہِ چھُ پروفیسر محی الدین حاجنی سٕنٛدِس ناوس پٮ۪ٹھ دِنہٕ یِوان۔ سُہ محی الدین حاجنی، ییٚمہِ سٕنٛدِ وجہ کِنۍ أسۍ وٕنکٮ۪نس کٲشرِ زبٲنۍ ہُنٛد ناو تھٔکِتھ ہٮ۪وان چھِ۔ مےٚ چھُ یہِ تہِ فخر کہِ حٲجنس منٛز یُس اَسہِ جوان سال ادیٖبن ہٕنٛز پُے قٲیِم چھِ گٔمٕژ، بہٕ کرٕ ہا کٲشرِ زبٲنۍ ہٕنٛدٮ۪ن مسلن ہٕنٛدِ حوالہٕ کتھ۔ اکھ چھُنہٕ ٹایم۔ نمبر 2، بوٗزوٗ تۄہہِ میٲنۍ عزیٖز شاکر شفیع، یِم زن صدرِ حلقہ ادب سوناواری چھِ، تِمو یُس کلیدی خطبہٕ پیش کوٚر، مےٚ باسان تَمہِ پتہٕ چھُنہٕ گُنجٲیشی کینٛہہ روزان کہِ مزیٖد وننٕچ۔ اگر اَسہِ پانس سمجھ آسہِ، یہِ تِمو ووٚن، سُہ چھُ سون روڈ میپ، پزِ آسُن تہِ سون روڈ میپ۔ تہٕ یِتھۍ جوان چھِ وٕنکیٚنس حلقہ ادبس منٛز، یِمن قیادت کرنٕچ صلٲحیت تہِ چھِ، یِمن لیکھنٕچ صلٲحیت تہِ چھِ، یِمن خطاب کرنٕچ صلٲحیت تہِ چھِ۔ چھُنہٕ اَکوے کینٛہہ، یِم چھِ أکِس کھۄتہٕ اکھ۔ تُہۍ گٔژھِو حٲران، 100 ممبر چھِ حلقہ ادب سوناواریَس منٛز۔ 100س منٛز چھِ تقریباً 50 پوسٹ گریجویٹ، تقریباً 10-15 چھِ PhD، تہٕ تقریباً 60 آسن لِکھٲرۍ، یِم شٲعری تہِ کران چھِ تہٕ ادب تہِ تخلیٖق کران چھِ۔ اَمہِ کِنۍ چھُ اَسہِ فخر سپدان کہِ أسۍ مَرو نہٕ کینٛہہ۔ اَسہِ چھُ بالکل اعتماد حلقہ ادبس سۭتۍ وابستہٕ ادیٖبن تہٕ قلم کارن کہِ أسۍ مَرو نہٕ کینٛہہ۔ پروفیسر محی الدین حاجنی چھُنہٕ مَران کینٛہہ، سُہ چھُ زِندٕ۔ محمد احسن احسن چھُ زِندٕ۔ تہٕ اَسہِ تہِ روز چھِ ناو ہٮ۪نہٕ وٲلۍ، یِم سٲنۍ مانوی اولاد، یِمن پٮ۪ٹھ چھُ اَسہِ پوٗرٕ وۄمید۔ یِمن چھُنہٕ کٕہٕنۍ پونٛسہٕ، مگر یِمو کٔرۍ تِتھ کٔنٮ۪تھ پننیو چندو منٛز یا باقین کینٛژن دوستن ہٕنٛدِ مدتہٕ سۭتۍ فاینانشل رِسورسز ایکٹیویٹ، یِم ہٮ۪کن آرام سان اتھ حلقہ ادبس چلٲوِتھ سرکٲرۍ کُنہِ امداد تہٕ ایڈٕ ورٲے۔ بہٕ چھُس گُزٲرِش کران، ییٚتہِ یِم بِہِتھ چھِ سٲنۍ مُقتدر ادیٖب، قلم کار، دٲنِشور تہٕ ادب نواز، زِ تِمن پزِ یِمن سارنٕے دوستن حوصلہٕ افزٲیی کرٕنۍ۔ أزچہِ یتھ تقریٖبہِ ہٕنٛدِس موقعس پٮ۪ٹھ آیہِ معراج صٲبس عزت افزٲیی کرنہٕ۔ وائس چانسلر چھو تۄہہِ پتہٕے، وائس چانسلر کوٗتاہ بوٚڑ پوسٹ چھُ، وائس چانسلر سٕنٛز پوزیشن کۭژاہ بٔڑ چھِ۔ مگر تَمہِ کھۄتہٕ بٔڑ چھُس بہٕ مانان أکِس وۄستاد سٕنٛز پوزیشن، یُس ریئل سینسہِ منٛز وۄستاد آسہِ۔ تَمہِ کِنٮ۪تھ یُس معراج صٲبس حظ حوصلہٕ افزٲیی یا عزت افزٲیی کرنہٕ، حوصلہٕ افزٲیی نہٕ، عزت افزٲیی کرنہٕ آیہِ، اَمہِ سۭتۍ سپٕز حلقہ ادبس تہِ عزت افزٲیی۔ مگر اگر نہٕ أسۍ یہِ کرہاو، مےٚ چھُ باسان کٲشرِس پوٗرٕ قومس پرٛژھِ ہے پگاہ یہِ جنریشن سوال، ہے تٔمۍ شخصن ہے یوٗت بوٚڑ کارنامہ انجام دِژو، تس دیُتوٕ نہٕ تۄہہِ کاغذ ورق تہِ کُنہِ جایہِ۔ حالانکہ یِمن گژھِ نہٕ اَمہِ کاغذ ورقہٕ سۭتۍ کِہیٖنۍ، بہٕ چھُس دَپان اَسی ہیٚرِ عزت۔ مگر یہِ روٗد تٲریٖخس منٛز درج کہِ یِمن عزت افزٲیی کرنہٕ خٲطرٕ یا تشکر کرنہٕ خٲطرٕ تہِ یُس تنظیٖم برونٛہہ کنہِ آیہِ، سُہ چھِ حلقہ ادب سوناواری۔ بہٕ چھُس سلام کران یتھ ادارس۔ چوٗنٛکہِ وقت گوٚو واریاہ ژیر، بہٕ چھُسو تۄہہِ بیٚیہِ اَکہِ لٹہِ سارنٕے شُکریہ کران تہٕ اجازت ہٮ۪وان۔ حقیٖقت چھِ یہِ کہِ میانہِ صحتُک عالم چھُ یہِ کہِ بہٕ اوسُس نہٕ آز تہِ یور وَسُن لایق کینٛہہ، مگر اکھ یِہوٚے کہِ مالِنۍ تون، نمبر 2، ییٚتہِ سمکھۍ، مےٚ اوس پتہ ییٚتہِ آسن واریاہ میٲنۍ وۄستاد تہِ، میٲنۍ مُحب تہِ۔ مےٚ چھُ غلام نبی آتش صٲب چھُنہٕ پانہٕ تہِ وَدٕنۍ دَران کینٛہہ۔ یہِ آو نٲنِل اننت ناگ پٮ۪ٹھٕ گٲڑۍ أنِن پنٕنۍ۔ اتھ گاڑِ آسہِ رۄپیہِ 1000، 1500 تیٖل تہِ دوٚدمُت۔ بیٛاکھ نفر اوس ڈکھوُن انُن گُلزار، ڈاکٹر گُلزار صٲب۔ مگر یوٚت ووت، مےٚ ووٚنُن، دوٚپُن، مےٚ نہ حظ کٕہٕنۍ شوق، بہٕ حظ وٕچھِ ہا تُہۍ بُتھ، بہٕ کَرٕ ہا تُہُنٛد مُلاقات۔ I salute you, sir. I really salute you. بہٕ چھُس ایوانِ صدارتس منٛز، I am thankful to Doctor Minhas, to Additional DC Baramulla اور ڈائریکٹر ایجوکیشنس تہِ اوس آز یور یُن، تِمو کٔر آز الل سبا مےٚ میسیج۔ He apologized. تَتھ منٛز اوس تِمو لیوٗکھمُت، اَسہِ ہسا کٔر LG یَن ہسا بُلٲو کالہٕ meeting, I am going there. تہٕ اس لیے نہ سا ہٮ۪کہٕ بہٕ، میانہِ طرفہٕ سا چھِ تَتہِ سارنٕے معٲفی۔ مےٚ نِش میسیج موٗجوٗد، مےٚ کٔر فاروٲڈ تہِ صُبحَس ییٚمہِ کٮ۪ن زومہن۔ تہٕ مگر بہٕ چھُس یہِ یژھان کہِ ڈائریکٹر ایجوکیشنَس سۭتۍ چھِ اَسہِ کینٛہہ معاملات۔ مےٚ کٔر پٔتمہِ لٹہِ پننٮ۪ن زومہن سۭتۍ تہِ کتھ، أسۍ کرو تِم معاملات تہِ ٹیک اپ۔ اَسہِ چھِ یونیورسٹیزن سۭتۍ تہِ کینٛہہ معاملات، بلکہِ چھُس بہٕ یژھان معراج صٲبس سۭتۍ، یہِ چھِ سٲنۍ خۄش نصیٖبی کہِ he is continuing as Vice Chancellor۔ یِمن سۭتۍ رٔلِتھ چھِ اَسہِ واریاہ بٔڑۍ پروگرام کرٕنۍ۔ بہٕ کرٕ گُزٲرِش پننِس یتھ پوٗرٕ ٹیٖمس کہِ یِم روزن معراج صٲبنِس سایس تل، تِکیازِ hardly we find some officers like him، یِم اَسہِ یِتھ پٲٹھۍ مدد ہٮ۪کن کٔرِتھ۔ تہٕ and I am sure معراج صٲب کرِ نہٕ اَسہِ کُنہِ تہِ مرحلس پٮ۪ٹھ نا اُمید۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ ویب سایٹ لانچ کَرٕنۍ۔ یہِ رَٹ تہٕ یہِ رَٹ تہٕ تُہۍ تھٲیِو حظ ییٚتی۔ نہ، ویب سایٹ چھُنہٕ۔ وُچارگی بدل مےٚ وَن، بہٕ کُس مۄلُل نِشان دِمَے، اگر پنٕنۍ زبان۔